قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال تعالى في موضع آخر: ألف لام ميم، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين. صدق الله العظيم. قال النبي صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني حلما، رب زدني عملا وألحقني بالصالحين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. قابل احترام بزرگو، دوستو، اللہ تبارک و تعالیٰ ہن چھُ زندگی أکِس انسانس وقتی طور پر دِژمٕژ۔ کانٛہہ تہِ انسان چھُنہٕ دُنیاہس منٛز ہمیشہِ خٲطرٕ آمُت کینٛہہ۔ اور یُس یہِ زندگی اللہ رب العزتن أکِس انسانس دِژ، یہِ زندگی چھِ اللہ تبارک و تعالیٰ ہن أکِس انسانس امتحان خٲطرٕ دِژمٕژ۔ یہِ دُنیا یُس چھُ، یہِ چھُ امتحان گاہ۔ أکِس مُدتس تام چھُ اللہ تبارک و تعالیٰ أکِس انسانس امتحان کران، اور پتہٕ چھُ أمۍ سُنٛد وقت، یُس اللہ تعالیٰ ہن أمۍ سُنٛد مقرر کوٚرمُت چھُ آسان، تَمہِ پتہٕ چھُ أمِس موت یِوان۔ تو اتھ امتحانس منٛز سپدیوا یہِ کامیاب کِنہٕ ناکام، یہِ چھُ أمِس پننہِ موتہٕ وِزِ پتہ لگان۔ یہِ دُنیا چھُنہٕ چراگاہ کینٛہہ، یہِ چھُنہٕ تفریح گاہ کینٛہہ، یہِ چھُنہٕ آرام گاہ کینٛہہ۔ وٕنکیٚنن چھُ یُس انسان دُنیاہس منٛز ہر قٕسمُک آرامٕے یوت ژھانڈان، دپان، مےٚ گژھِ نہٕ زانٛہہ کُنہِ قٕسمٕچ کانٛہہ پریشٲنی آسٕنۍ کینٛہہ، اور پریشٲنی پتہٕ چھُ واویلا کران۔ تو یہِ شاید دُنیا سمجھان آرام گاہ، حالانکہ یہِ چھُنہٕ آرام گاہ۔ کینٛہن لوٗکن چھُ آسان شوق صرف کرہان تفریح۔ جائز تفریحات چھِ الگ، لیکن کینٛہن چھُ شوق آسان صرف کرہو تفریح۔ شاید چھِ أسۍ دُنیاہس منٛز آمٕتۍ کَمہِ خٲطرٕ؟ سیر و تفریح خٲطرٕ۔ تو یہِ دُنیا چھُنہٕ سیر و تفریح خٲطرٕ کینٛہہ، یہِ چھُنہٕ تفریح گاہ کینٛہہ، بلکہ یہِ دُنیا چھُ اللہ رب العزتن بنوومُت امتحان خٲطرٕ۔ ییٚتہِ چھُ امتحان۔ یِتھ پٲٹھۍ انسان ایگزام ہالس منٛز آسان چھُ، 2 گھنٹن، 2.5 گھنٹن یا 3 گھنٹن ہُنٛد پیپر چھُ آسان۔ اتھ درمیان اگر اکھ انسان نظارٕ روزِ نیبرِم کران، آوُر روزِ پننٮ۪ن عیٲشین منٛز، پننٮ۪ن خیالن منٛز روزِ گُم، یِم 2.5 گھنٹہٕ أمِس دِنہٕ آیہِ، یِمن 2.5 گھنٹن منٛز چھُنہٕ یہِ اتھ پرچس پٮ۪ٹھ لیکھان کینٛہہ، یِم سوالات أمِس وننہٕ چھِ آمٕتۍ، تَمِکۍ جوابات لیکھان کینٛہہ۔ تو 2.5 گھنٹہٕ یا 3 گھنٹہٕ یِم أمِس اتھ امتحان ہالس منٛز ٲسۍ آمٕتۍ دِنہٕ امتحان خٲطرٕ، یہِ وقت سپدُن پتہٕ اگر یہِ یِمن ونہِ، دپٮ۪کھ، ہے، مےٚ چھُنہٕ لیکھنَے، مےٚ دِیِو اجازت، وۄنۍ لیکھٕ بہٕ، أمِس دیُن لیکھنہٕ۔ لیکن اتھ درمیان یِم أمِس 3 گھنٹہٕ دِنہٕ ٲسۍ آمٕتۍ، یِمن 3 گھنٹن اگر ییٚمۍ سیر و تفریح ہُنٛد خیال تھوو، اگر أمۍ آرامُک سوٗنٛچ، اگر أمۍ اَتہِ وٕچھ، اَتہِ چھُ اے سی چلان، اَتہِ چھُ ہیٖٹِنٛگ سسٹم، یہِ چھُ آرامس منٛز مزٕ تُلان، دپان، نٮ۪برٕ چھِ سردی، مزٕ آو ییٚتہِ بیٚہنس۔ ییٚمہِ ساتہٕ أمِس رِزلٹ نیرِ، أمِس کیٛاہ پیٚیہِ تُلٕنۍ؟ شرمندگی۔ تَمہِ ساتہٕ پیٚیہِ أمِس افسوٗس کرُن پننِس تتھ وقتس پٮ۪ٹھ، یُس وقت أمۍ تتہِ عیٲشی منٛز گُزور، مزس منٛز گُزور، خیالاتن منٛز گُزور۔ اور ییٚمہِ ساتہٕ یِم امتحانٕکۍ 3 گٲنٛٹہٕ أمِس اتھ حالس منٛز مۄکلان چھُ، اَمہِ پتہٕ اگر یہِ یِمن ونہِ ہے، "مےٚ دیٖتو وۄنۍ اجازت، ییٚتہِ چھُ گرم اصل"، أمۍ لیوٚکھ کیٛاہ اوسُس لیکھُن، وۄنۍ چھُ بِہِتھ، وۄنۍ ونہِ یہِ یِمن، "مےٚ دیٖتو اجازت، بہٕ بیٚہمہٕ ہاو ییٚتہِ حالس، ییٚتہِ چھُ گرم اصل"، أمِس دِنہٕ اتہِ بیٚہنہٕ؟ کیٛازِ؟ دَپنَس، بس، یہِ اوسُے 3 گنٹن ہُنٛد امتحان ژےٚ، بس، اَمہِ پتہٕ چھُنہٕ ژےٚ ییٚتہِ اجازت بیٚہنس، تُہۍ نیٖرِو وۄنۍ ییٚتہِ۔ تہٕ یِتھَے پٲٹھۍ چھِ سٲنۍ زندگی رۄبِ ذوالجلالن یُس اَسہِ دِژمٕژ چھِ، 10 ؤری ٲسِن، 50 ؤرِن ٲسِن، 60 ؤری ٲسِن، 70 ٲسِن، 100 ٲسِن، کم زیادٕ ٲسِن، یہِ سورُے زندگی یُس مےٚ خۄدایَن دِژمٕژ چھِ، یہِ چھِ أمۍ دِژمٕژ اللہ تبارک و تعالیٰ ہن، بہٕ آزماوَن پَنُن بندٕ، بہٕ ہٮ۪مَس امتحان۔ أسۍ سٲری چھِ وٕنکیٚن امتحان گاہَس منٛز، چلان چھُ سون امتحان۔ اور یہِ گژھِ یاد تھاوُن، ہم اکثر کہتے ہیں، ییٚلہِ اَسہِ کٲنٛسہِ پریشٲنی یِوان چھِ، أسۍ چھِ وَنان، "یہِ چھُ خۄدا ہٮ۪وان امتحان، یہِ چھُم خۄداے آزماوان"، چھا وَنان؟ ییٚمہِ ساتہٕ کٲنٛسہِ غم یی، دود یی، پریشٲنی یی، مُصیٖبت یی، أسۍ چھِ وَنان، "یہِ اِنسان، یہِ چھُ امتحان، یہِ چھِ آزمٲیِش۔" اور اگر کٲنٛسہِ اللہ رب العزتن کانٛہہ انعام دیُت، أمِس مکان دیُتُن، أمِس دولت دِژٕن، أمِس گٲڑۍ دِژٕن، اتھ چھا أسۍ امتحان سمجھان حض؟ اتھ چھا أسۍ امتحان سمجھان؟ ییٚلہِ کہِ زن یُس تہِ چیٖز اللہ رب العزت أکِس انسانس دِوان چھُ، چاہے سُہ خوشی چھُ، سُہ تہِ چھُ امتحان، چاہے سُہ غم چھُ، سُہ تہِ چھُ امتحان، چاہے سُہ امیٖری چھُ، تتھ منٛز تہِ چھُ امتحان، چاہے غُربت چھُ، تتھ منٛز تہِ چھُ امتحان۔ غرض یُس تہِ حال أکِس انسانس یِوان چھُ، یِم تمام حال چھِ آسان امتحان خٲطرٕ۔ اَسہِ چھُ باسان غم چھُ امتحان، آزمٲیِش۔ خوشی چھَنہٕ اَسہِ باسان امتحان تہٕ آزمٲیِش کینٛہہ۔ چھُ اَسہِ باسان شاید یہِ چھُ خۄداے سٕنٛدِ طرفہٕ انعام تہٕ اکرام۔ مگر اَمہِ غلط فہمی منٛز گژھِ انسان نیرُن کہِ اگر مےٚ دُنیٲوی اعتبار اللہ رب العزت کانٛہہ چیٖز دِوان چھُ، یہِ چھُ میانہِ خٲطرٕ امتحان، یہِ چھُ میانہِ خٲطرٕ اعزاز و اکرام۔ کسی کو دنیا ملنا، دنیا کی چیزیں ملنا، دنیاہُک دھن دولت مِلُن، یہ انسان کے لیے کوئی اس کو اعزاز نہیں دیا جاتا، اس غلط فہمی سے نکل آئے، بلکہ چھُ سورُے اللہ تبارک و تعالیٰ سٕنٛدِ امتحانٕکۍ نظام۔ حضرت سلیمان علیہ الصلوۃ والسلام اللہ رب العزتن تمام دولت دِژ، تمام سلطنت دِژ۔ تَمہِ پتہٕ چھِ تِم فرماوان، "هذا من فضل ربي"، یِم سٲری انعامات، اکرامات، یِم مےٚ سٲری چیٖز، جنات تہِ چھِ مےٚ تابع، ہوا تہِ چھِ مےٚ تابع، سلطنت تہِ چھِ زبردست۔ یُس یہِ فضل چھُ، "هذا من فضل ربي"، یہِ چھُ رۄب سُنٛد فضل مےٚ پٮ۪ٹھ۔ کیٛازِ؟ "لِیَبْلُوَنِي"، سُہ چھُ مےٚ وٕچھان، "أَمْ أَكْفُرُ أَمْ أَشْكُرُ"، بہٕ کرا اَتھ منٛز اِنکار، بہٕ کرا اَتھ منٛز ناشُکری کِنہٕ بہٕ کرٕ شُکُر اَتھ منٛز؟ گوٚو، یہِ چھُ اللہ تعالیٰ ہن مےٚ یہِ سلطنت، مےٚ طاقت دِژ۔ یہِ چھُنہٕ صرف اَمہِ خٲطرٕ کہِ یہِ چھُ مےٚ انعام و اکرام، بلکہِ یہِ چھُ اللہ رب العزت مےٚ امتحان یژھان ہیوٚن کہِ آیا یہِ میون بندٕ اَتھ منٛز میٲنۍ بندگی کریا؟ آیا یہِ میون بندٕ اَتھ منٛز تواضع سان اور عاجزی سان زندگی گُزاریا؟ کِنہٕ أمِس اندر یی تکبر، أمِس اندر یی گھمنڈ، أمِس اندر یی بہٕ چھُس کُس تام؟ اگر أمِس اندر شُکرُک مادٕ پٲدٕ گوٚو اور اللہ رب العزت سٕنٛز بٕتھِ کَنۍ بندگی ہُنٛد نظام جٲری تھووُن، تو یہ اس امتحان میں کامیاب۔ اور اگر أمۍ خیال کوٚر بہٕ چھُس کُس تام بوٚڑ، اگر أمۍ خیال کوٚر بہٕ چھُس رۄبس ٹوٹھ، اگر أمِس باسیو بہٕ چھُس اتھ لایق، توے چھُ مےٚ خۄدا دِوان، تو یہ اس امتحان میں ناکام ہو گیا۔ اللہ رب العزتن دیُت کٲنٛسہِ صحت، یہ اس میں شکر کر رہا ہے، تو یہ سمجھے یہ اس صحت کے امتحان میں کامیاب ہو گیا۔ اللہ نے کسی کو بیماری دی، اس بیماری میں صبر کر رہا ہے، اللہ سے ہی دعائیں مانگ رہا ہے، تو یہ سمجھے کہ یہ اس بیماری کے امتحان میں کامیاب ہو گیا۔ ورنہ صحتس منٛز ونہِ بٕے چھُس، بٮ۪مارِ منٛز ونہِ خۄداے، نعوذ باللہ، بٕے اوسَے اَتھِ آمُت۔ تو اگر اس طرح کے الفاظ کا استعمال کیا، اگر ایسے الفاظ اس نے چنے، تو یہِ گژھِ یاد تھاوُن، یہِ گوٚو نہٕ تیٚلہِ ایگزامس منٛز کامیاب۔ تو یہِ سٲرٕے زندگی منٛز یِم تہِ حالات اَسہِ یِوان چھِ، یِم کیٛاہ چھِ اَسہِ چلان؟ یہِ چھِ ایگزام چلان، یہِ چھِ امتحان چلان۔ پیپر چھُنہٕ تٔمۍ سٕے کینٛہہ یُس ہیٚچھِ کالج یونیورسٹی منٛز بِہِتھ امتحان ہالس منٛز۔ تٔمِس چھُ وقتی طور پر ایگزام چلان، ؤریَس منٛز کیٛاہ کوٚر أمۍ، 6 رٮ۪تن منٛز کیٛاہ کوٚر أمۍ۔ لیکن اَسہِ چھُ پوٗرٕ زندگی ہُنٛد امتحان چلان ہر وقت، ہر یُس تہِ أسۍ کٲم کرو، یہِ گژھِ سمجھُن انسان کہ اس کے پیچھے میرا رب مجھے دیکھ رہا ہے، کہ بہٕ کیٛاہ عمل کرٕ اتھ منٛز، بہٕ روزا اتھ منٛز رۄب سٕے سۭتۍ جُڑِتھ کِنہٕ میٲنۍ حالات بدلن۔ تہٕ أسۍ چھِ سٲری بُزرگو دوستو کتھ منٛز؟ امتحان گاہس منٛز۔ کتھ منٛز چھِ؟ سیر گاہ میں نہیں، تفریح گاہ میں نہیں، آرام گاہ میں نہیں، چراگاہ میں نہیں۔ ہم بندے ہیں، ہمیں بندگی کرنے کے لیے بھیجا گیا اور اسی امتحان میں ہم چل رہے ہیں۔ اور عنقریب چھُ ہر أکِس انسانس دنیا منٛز نیرُن۔ كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔ اللہ رب العزت فرماوان قرآن حکیمس اندر، فرماوان، كل نفس ذائقة الموت۔ کہ یِم تہِ دُنیاہس اندر انسان بسان چھِ، یِم تہِ دُنیاہس اندر نفسہٕ وٲلۍ بسان چھِ، ہر ذی نفسس چھِ موتُک مزٕ چکھُن۔ اب چونکہ وہاں مزہ ہے، مزہ چکھنا ہے، اس کا مطلب یہ ہوا جس نے اس امتحان میں اپنے آپ کو پرکھا کہ مجھے اللہ کا بن کے چلنا ہے، تو اس کے لیے یہ جو چکھنے کا مسئلہ آئے گا موت کو، تو اس کے لیے موت میٹھی بن کے آئے گی۔ اور یُس انسان، خداے کٔرِن سٲنۍ گۄناہ معاف، غفلتس منٛز زندگی گُزارِ، عیٲشی منٛز زندگی گُزارِ، رۄبس مٔشرٲوِتھ زندگی گُزارِ، اس کو بھی موت کا مزہ چکھنا ہے، لیکن اس کے لیے جو موت کا مزہ ہوگا وہ بہت کڑوا ہوگا۔ كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة۔ اور اے انسان، یہِ ژٕ کران چھُکھ، امیُک بدلہٕ دِیی ژےٚ خداے ٲخرتس منٛز۔ ان تمام اعمال کا بدلہ تمہیں آخرت میں ضرور ملے گا۔ اور امہِ پتہٕ چھُ اللہ رب العزت کامیٲبی اور ناکٲمی ہُنٛد معیار قٲیِم کٔرِتھ فرماوان، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ یُس انسان جنتس تراونہٕ آو، جہنم نِش بچاونہٕ آو، دُنیا کیو انسانو، تُہۍ کس چھِو کامیاب سمجھان؟ تُہۍ کس چھِو سمجھان یہِ گوٚو دُنیاہس منٛز کامیاب؟ بوٗزِو، رۄب تُہُنٛد چھُ ونان، یُس جہنم نِش بچاونہٕ آو، جنتس منٛز تراونہٕ آو، فقد فاز، سُے انسان گوٚو اصل کامیاب۔ دُنیاہس منٛز بوٚڑ عہدٕ حٲصِل کرُن، یہ کامیابی نہیں کہلاتی۔ اگر یہ کامیابی ہوتی تو ریٹائرمنٹ کے بعد جو اس کا حال ہوتا ہے وہ دیکھنے کے قابل ہوتا ہے۔ بڑھاپے میں جو اس کا حال ہوتا ہے وہ دیکھنے کے قابل ہوتا ہے۔ واللہ، عبرت ہوتی ہے ان سب چیزوں کو پھر دیکھ کر کہ بڑھاپے میں وہ انسان جو پوری پوری انسانوں کے اوپر اپنا رعب جماتا تھا، دبدبہ جماتا تھا، اپنے گھر کے اندر بچوں کے سامنے بولنے سے ڈرتا ہے۔ ناراض ما گژھنم؟ خبر پتہٕ دِنہٕ ما ییٚتہِ روزنہٕ تہِ کِنہٕ نہ، یَتھ بُجرس منٛز گژھٕ کوٚت؟ اگر یہ کامیاب گوٚو، منصب حاصل کر کے کامیاب ہوا، تو نے منصب بھی اگر پایا تو کیا، گنج سیم و زر بھی ہاتھ آیا تو کیا، قصر عالی شان بھی بنوایا تو کیا، دبدبہ بھی اپنا دکھلایا تو کیا، ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ کہ ژےٚ یُس مقصد زندگی اوسُے، تو نے منصب بھی اگر پایا تو کیا، ایم ان لائف یُس اوسُے، مقصد زندگی یُس اوسُے، آپ نے اس مقصد زندگی کو بھی حاصل کیا، ایم ان لائف کو بھی حاصل کیا، دبدبہ بھی اپنا دکھلایا تو کیا۔ پنُن دبدبہٕ تہِ تھووُتھ لوٗکن پٮ۪ٹھ، پنُن جلال تہِ ہووُتھ لوٗکن، لوگ تم سے ڈرتے تھے، تمہیں سلامی کرتے تھے تمہاری ڈر کی وجہ سے۔ قصر عالی شان بھی بنوایا تو کیا، گنج سیم و زر بھی ہاتھ آیا تو کیا۔ تم نے بڑا مکان بھی حاصل کیا، بڑا محل بھی تم نے اپنے لیے بنایا، زر و زیور، سارے گولڈ کے جتنی بھی شکلیں ہیں وہ بھی تم نے حاصل کیے تو کیا؟ ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ یارا، اکہِ دۄہ چھی مرُن۔ کر ژٕ کیٛاہ چھُے کرُن، توتہِ چھی روزُن چھُے نہٕ اتھ دُنیاہس منٛز کینٛہہ۔ آئے دن ہم سنتے ہیں، فلٲنۍ جایہِ تہِ گوٚو ہارٹ اٹیک، فلٲنۍ جایہِ تہِ گُزریو اکھ، کیونکہ آج کا دور سوشل میڈیا کا دور ہے۔ آز یتھ جایہِ تہِ کانٛہہ چیٖز گژھان چھُ، سوشل میڈیا کے ذریعے سے ہم سب تک تقریباً وہ خبریں پہنچ جاتی ہیں۔ تو ہم خود دیکھتے ہیں، ہر دن ہم پڑھتے ہیں، یہاں یہ مرا انا للہ و انا الیہ راجعون، یہاں یہ رحمت حق ہوا انا للہ و انا الیہ راجعون۔ تو بتائیے، جن کا ہم پڑھتے ہیں وہی مر جائیں گے؟ تِمے ییٚتہِ مرنا؟ کیا ہم نے نہیں مرنا؟ اَسہِ چھا ہمیشہِ روزُن دُنیاہَس منٛز؟ کل نفس ذائقۃ الموت وانما توفون اجورکم یوم القیامۃ فمن زحزح عن النار وادخل الجنۃ۔ سنو میرے بندو، منصب گوٚو حٲصِل، یہ کامیابی نہیں، دولت گئی حٲصِل، یہ کامیابی نہیں، جاہ و جلال اور شان و شوکت تمہیں حاصل ہوئی، یہ کامیابی نہیں۔ جو جہنم سے بچایا گیا، جنت میں ڈالا گیا، فقد فاز، وہی اصل کامیاب ہو گیا۔ اللہ اکبر۔ اکھ حدیث پاک آو یاد، جنت اور جہنم ہے کیا؟ أکِس نفرس انہِ خدا صٲب، دپٮ۪س، میانہِ بندٕ، زندگی منٛز چھُے زانٛہہ غم وُچھمُت؟ نہ حظ، مےٚ نہ حظ چھُنہٕ خدایا چونُے قسم زانٛہہ غم وُچھمُت کینٛہہ۔ تیٚلہِ کیٛاہ چھُے وُچھمُت؟ خوشی، آرام، راحت، سکون، لگژریس لائف۔ غم نام کی چیز میں جانتا ہی نہیں۔ غم کسے کہتے ہیں مجھے نہیں پتا، بیماری کسے کہتے ہیں مجھے نہیں پتا۔ میں نے ہمیشہ مزے کیے، آرام کیا، خوشیاں حاصل کی۔ اللہ رب العزت فرمائے ملائکن، ملائکو، اٹھاؤ اس کو، اس کو صرف جہنم دکھانا، ترٛاوُن چھُنہٕ یہِ جہنمس منٛز کینٛہہ۔ جہنم کیٛاہ چھُ؟ ہاوُن چھُ جہنم، ترٛاوُن چھُنہٕ جہنمس منٛز۔ ٹھیٖک حظ چھُ۔ تو فرشتے اٹھا کر لے گئے، جہنم دکھایا، واپس لایا۔ دوٚپنس، ییٚلہِ واپس اوٚنُکھ، اَمہِ پتہٕ پرٛژھ أمِس خدا، میانہِ بندٕ، وَن دُنیاہس منٛز چھے زانٛہہ خوشی وٕچھمٕژ؟ جہنم اتنا خطرناک اور جہنم کی ہولناکیاں دیکھ کر، جہنم کے دردناک عذاب دیکھ کر، یہِ وَنہِ، خدایا، چونُے قسم چھُم، مےٚ چھَنہٕ زٕہٕنۍ خوشی وٕچھمٕژ۔ یعنی جہنم کی دہکتی آگ دیکھ کے جو اس کے دنیا کے مزے یاد تھے، دنیا کی خوشیاں یاد تھی، سُہ گژھِ سورُے ڈِلیٖٹ، سورُے ختم، بھول جائے گی ساری خوشیاں اس کو۔ اَمہِ پتہٕ انہِ اللہ تعالیٰ أکِس، دوٚپُس، میانہِ بندٕ، دُنیاہس اندر کیٛاہ چھے وٕچھمٕژ؟ خوشی چھے زانٛہہ وٕچھمٕژ؟ دوٚپُس، ربِ ذوالجلالہ، مےٚ نہ چھُنہٕ زٕہٕنۍ خوشی وٕچھمٕژ۔ غم، پریشٲنی، حادثات، پریشٲنی، یِمے چیٖز اوسُس بہٕ ہمیشہِ وٕچھان۔ اللہ تعالیٰ فرمایہِ فرشتن، أمِس ہٲیِو جنت، مگر جنتس چھُنہٕ ترٛاوُن کینٛہہ۔ صرف کیٛاہ چھُ جنت کرُن؟ ترٛاوُن چھُنہٕ کینٛہہ، جنت صرف أمِس ہاوُن۔ تو ییٚلہِ تٔمِس ہاوَن جنت، جنت کی بے بہا نعمت ہے، بے شمار نعمت ہے، وہاں کی سب چیزیں دیکھ کر جب یہ آئے گا، خداے پرٛژھٮ۪س، میانہِ بندٕ، وَن، دُنیاہس منٛز چھُیا زانٛہہ غم وُچھمُت؟ جنت کی خوشیاں دیکھ کے اس کو دنیا بھول گئی ہوگی۔ دپٮ۪س، خداے، میں نے زندگی میں کبھی غم نہیں دیکھا، میں نے ہمیشہ خوشیاں دیکھی ہے۔ یُس جنتس وُچھِتھ وَنہِ، خداے، مےٚ چھُنہٕ زٕہٕنۍ تہِ غم وُچھمُت، مےٚ چھِ خوشی وُچھمٕژ۔ اب یہ جنت دیکھ کے اتنی حسین، دنیا کے غم بھول جائے گا۔ جہنم دیکھ کے اتنا انسان ڈر جائے گا کہ دنیا کی خوشیاں بھول جائے گا۔ اب جس کو اس جنت اور جہنم میں ڈالا جائے گا، ان کا کیا منظر ہوگا پھر؟ ہاں؟ توے چھِ یہِ زندگی اللہ تبارک و تعالیٰ ہن دِژمٕژ چھِ، یہ امتحان کے لیے ہے میرے بندو، تم اپنی تیاری کر لو جنت میں جانے کے لیے۔ اگر تم تیاری نہیں کر پائے تو وہ جہنم جس کو دیکھ کر انسان دنیا کی خوشیاں بھول جائے گا، تمہیں اسی جہنم میں ڈال دیا جائے گا۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ وۄنۍ چھُ اکھ انسان سوال کران، خدایہِ، یِمن دُنیاہس منٛز مزٕ چھُ، آرام چھُ، یِمن خوشی میلان چھُ، یِمن لُکھ سیلیوٹ کران چھُ، یِم چھِنہ کامیاب کینٛہہ؟ تو اللہ تعالیٰ فوراً جواب دِوان، وما الحیاة الدنیا الا متاع الغرور۔ یہ دنیا جو تمہیں دکھ رہی ہے، وہاں کے ساز و سامان، وہاں کی رنگ رلیاں، وہاں کی زینت، وہاں کی خوشیاں جو تمہیں دکھ رہی ہے، وہاں کی واہ واہ، وہاں کے مزے، وہاں کی عیاشیاں جو تمہیں دکھ رہی ہے، وہاں کی کرسیاں، وہاں کے عہدے، وہاں کا مال و دولت، وہاں کا منصب اور وہاں کی طاقتیں، وما الحیاة الدنیا الا متاع الغرور، یہ سب دھوکے کا سامان ہے۔ عنقریب موت آئے گی، یہ سارا دھوکہ کھلنے والا ہے۔ ییٚلہِ انسان شۄنٛگان چھُنہٕ حظ، پتہٕ چھُ وٕچھان کُنہِ ساتہٕ خواب انسان۔ خوٲبۍ منٛز چھُ یہِ وٕچھان پنُن پان کہِ أمِس چھُکھ اعزاز دیُتمُت، أمِس چھُکھ اکھ منصب دیُتمُت۔ یہِ چھُکھ سٲرسٕے دُنیاہَس بنوومُت بادشاہ، یہِ چھُ کُن زوٚن مٲلِک صِفر دُنیا، یہِ چھُ خواب وٕچھان۔ مگر أمِس کیٛاہ چھُ آسان باسان خٲبۍ منٛز یہِ؟ أمِس چھُ حظ یہِ خٲبۍ اندر آسان، ییٚلہِ یہِ خواب وٕچھان چھُ، أمِس چھُ حظ یہِ تَمہِ ساتہٕ آسان باسان اَپُز کِنہٕ پوٚز؟ وٕچھان چھُو تُہۍ تہِ خواب کِنہٕ تُہۍ چھِو نہٕ وٕچھان خواب؟ چھِ حظ خٲبۍ منٛز باسان سورُے سُہ پوٚز؟ لیکن ییٚلہِ یہِ وٕچھان آسان چھِ، اس کو سب سچ نظر آتا ہے۔ اس خواب کی حقیقت کب معلوم ہوتی ہے؟ ییٚلہِ أچھ أمِس کھُلان چھُ، یہِ چھُ وَنان، "ارے افسوس، یہ تو خواب تھا، میں تو وہی اسی گدے پہ سویا ہوں جس پہ کل سویا تھا، مجھے تو کوئی منصب نہیں ملا، مجھے تو کوئی عزت نہیں مل رہی، میں تو وہی اسی پہ سویا ہوں جہاں کل تھا، کوئی فرق مجھ میں نہیں آیا۔" تو یُس شۄنٛگِتھ اِنسان خواب وٕچھان چھُ، تَمِچ حقیٖقت چھِ کھُلان ییٚلہِ اِنسان ہُشیار گژھِ۔ لیکن یُس وٕچھو اِنسان خواب وٕچھان چھُ، دُنیاہُک خواب، دُنیاہٕچ زیٖنت، دُنیاہٕچ عیٲشی، دُنیاہُک مَزٕ، دُنیاہُک آرام، یہ دیکھ رہا ہے، سمجھ رہا ہے یہ حقیقت ہے۔ اللہ رب العزت سے یہ حقیقت نہیں۔ خدایا، اَمِچ حقیٖقت کر کھُلہِ تیٚلہِ اِنسانَس؟ ییٚمہِ ساتہٕ یہِ خواب وٕچھ نِندرِ منٛز، آنکھیں کھلی، سمجھ آیا یہ خواب تھا، دنیا کی حقیقت کیا ہے، یہ دھوکے کا گھر ہے، کب سمجھ آئے گا؟ ییٚمہِ ساتہٕ یِم اِنسانَس أچھ بنٛد گژھن، موت یی، یعنی وہ خواب سمجھ آئے گا۔ جب آنکھیں کھل جائے گی، یہ دنیا سمجھ آئے گی کہ یہ دھوکہ تھا، جب آنکھیں بند ہو جائے گی۔ لہذا اَمہِ برٛونٛہہ أچھ بنٛد گٔژھِتھ اِنسانَس سمجھ یی، بایا، یا اوس سورُے اَپُز، یا اوس دھوکہٕ۔ وہاں عیاشی کے لیے نہیں بھیجا گیا تھا، وہاں عبادت کے لیے بھیجا گیا تھا۔ آج نمازیں پڑھنا مشکل، حیا کی زندگی گزارنا مشکل۔ کیوں؟ اب ہے بابر بایا کوش، عالم دوبارہ نیست۔ کر سا مزٕ یِمن ژۄن دۄہن چھِ جوٲنی چھے، کرو مزے، دوبارہ نہیں ملنے والی۔ لیکن جب موت آئے گی تو اس کو یقین ہوگا کہ سب حق ہے، جو نبی نے فرمایا، جو قرآن نے فرمایا، وہ ساری باتیں حق ہے۔ تو لہذا تَمہِ برٛونٛہہ موت یی، اِنسانَس چھِ تیٲری کَرٕنۍ۔ وما الحیاة الدنیا الا متاع الغرور۔ میرے بندو، یہ جو تم دنیا میں دیکھتے ہو، یہ سارا دھوکے کا سامان ہے، یہ مکڑی کا جالا ہے، یہ دھوکے کا گھر ہے۔ اس دھوکے کے گھر میں تم دھوکہ نہیں کھانا۔ یعنی بند بیٚکِس جایہِ اللہ تبارک و تعالیٰ فرماوان، فلا تغرنکم بالحیاة الدنیا ولا یغرنکم باللہ الغرور۔ یہِ نہٕ دھوکہٕ باز شیطان دھوکہٕ دی، یہِ نہٕ دھوکہٕ باز دُنیا دھوکہٕ دی۔ یہ دنیا بھی دھوکہ دیتی ہے، شیطان بھی دھوکہ دیتی ہے۔ کیا کہتا ہے؟ ہیہات ہیہات لما توعدون۔ ارے کرو مزے، کرو عیش، کون آخرت، کون مرنے کے بعد زندگی، بعد میں دیکھتے ہیں کیا ہوگا۔ لیکن أسۍ چھِ مُسلمان، أسۍ چھِ گۄڈٕنیتھٕے وَنان کہ مرنے کے بعد جو ہونے والا ہے ہمیں پہلے سے یقین ہے۔ یہ فرمو رسول کریم صلی اللہ علیہ وسلم، وہ حق ہے اور سچ ہے۔ چنانچہ یُس اِنسان نیکی ہٕنٛز زندگی گُزاران، دنیا کی کوئی کتاب آپ کو یہ نہیں کہے گی کہ موت کیوں آتی ہے، موت کے بعد کیا ہونے والا ہے۔ لیکن اللہ کے نبی صلی اللہ علیہ وسلم یُس تعلیٖم دِژ، یُس قرآن اوٚن، وہ ہمیں سارا نظام بتاتا ہے کہ تمہیں دنیا میں بھیجا کیوں گیا، تمہیں موت کیوں آتی، یہ سارے مرحلے جو آتے ہیں، یہ قرآن نے واضح کر کے بیان کر دیا۔ چنانچہ فرمو اللہ رب العزت، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ کہ اللہ تبارک و تعالیٰ سٕنٛز سُہ مُبارک ذات، برکت واجیٚنۍ ذات، الذي خلق الموت والحياة، ییٚمۍ موت تہٕ حیات بنوو۔ کَمہِ خٲطرٕ؟ لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا، تاکہ تم کو امتحان لیا جائے، تاکہ تم کو پرکھا جائے، تاکہ تم کو دیکھا جائے، کیا تم اللہ کو یاد کرتے ہو کہ نہیں، کیا تم اعمال اللہ کے لیے کرتے ہو کہ نہیں، تم میں سے کون اچھے اعمال کر کے آئے گا۔ اسی لیے اللہ نے زندگی دی، اسی لیے اللہ موت دیتا ہے۔ نفس دِتُکھ اورَے میٖنِتھ، گژھکھ ہے ژیٖنِتھ، کرکھ نہٕ فوت۔ دم دِ حقس لال ادٕ زیٖنِتھ، کُل پتہٕ چھِ كل نفس ذائقة الموت۔ دۄہے کہِ تھر تھر لگہِ یتھ جانس، أنٛدۍ پٔکۍ آسنم یار دوس کٔتۍ۔ کفنہ ولنہٕ مدرس پانس، ترٲوِتھ یِنم اند مٲدانس، ترٲوِتھ یِن یو اند مٲدانس، تور سۭتۍ کانٛہہ نو وسی۔ تتہِ پیترُن چھُے پننِسٕے پانس، ہیو میانہِ زُو پایس پیتھو۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اَکہِ گمراہ۔ وۄنۍ چھُ اِنسانَس پانہٕ وٕچھُن کہ میں زندگی کیسے گزاروں، میں نیکوکار والی گزاروں کہ بدکاروں جیسی گزاروں۔ اگر اصل گزارو، اس کا بھی صلہ ہے۔ اگر اللہ کے حکم کے خلاف، اللہ کے وقت کے نبی کے خلاف زندگی گزاریں گے تو دنیا میں بھی خسارہ ہے، مرنے کے بعد کی ذلت اور رسوائی الگ سے ہے۔ اور ییٚمہِ ساتہٕ غیر مسلم مران، اللہ تبارک و تعالیٰ فرما، فما بکت علیہم السماء والارض، نہ زمین روتا ہے نہ آسمان روتا ہے۔ امہِ سۭتۍ چھُ علماء فرماوان، اس کا مطلب یہ ہوا، ییٚمہِ ساتہٕ نیک انسان مران چھُ، زمین بھی روتی ہے، آسمان بھی روتا ہے۔ زمین کی وہ جگہیں روتی ہیں جہاں وہ عبادت کیا کرتا تھا، آسمان کی وہ جگہیں رویا کرتی ہے جہاں سے اس کے لیے رزق آیا کرتا تھا۔ اکھ صحابہ صٲب چھُ سعد رضی اللہ تعالیٰ عنہ۔ اللہ اکبر، صحابہ کی زندگی بہت، مطلب، ایسی زندگی کہ آج کل کے دور میں ہمیں نعوذ باللہ شک ہوتا ہے، پٔزۍ پٲٹھۍ چھا یہِ، کیونکہ ہم کرتے نہیں، ہم دین کے اوپر چلتے نہیں۔ اَسہِ چھُ باسان پٔزۍ پٲٹھۍ تہِ آسہِ ہا یِتھ پٲٹھۍ کانٛہہ۔ ہاں، یہ حق ہے، سچ ہے، صحابہ نے ہر چیز دین کے لیے قربان کیا۔ تو مومن جب مرتا ہے، اس کے لیے آسمان بھی روتا ہے، فرشتے بھی روتے ہیں، زمین، فرشتے نہیں، فرشتوں کا نہیں، فرشتوں کا تو یوں ہی ذہن میں آیا۔ آسمان و زمین کے بارے میں قرآن نے کہا کہ غیر کے لیے نہیں روتے۔ علماء کہتے ہیں زمین و آسمان فرشتے، اس مسلمان اور مومن کے لیے روتی ہے۔ ییٚلہِ سعد رضی اللہ تعالیٰ عنہ دنیا منٛز درٛاو، تو حضور علیہ الصلوۃ والسلام چھُ اپنے، مطلب، یُس کھۄر مُبارک، کھۄر ٹیٚنٛڈۍ چھِ، تِمنٕے پٮ۪ٹھ چھُ تشریف نِوان جنازس کُن۔ اب جنازہ ختم تو صحابہ نے پوچھا کچھ دنوں کے بعد، یا رسول اللہ صلی اللہ علیہ وسلم، آج ہم نے عجیب ماجرا دیکھا، آپ پنجوں کے بل چل رہے تھے جنازے میں، کیا مسئلہ تھا؟ آج سے پہلے ہم نے نہیں دیکھا۔ تو رسول خدا فرمو صلی اللہ علیہ وسلم فرمو، صحابہ صٲبو، اتنے فرشتے آئے تھے سعد کے جنازے میں کہ مجھے پاؤں رکھنے کی جگہ نہیں ملی۔ اور اس کے بعد فرمایا صحابہ کو، 3 دن کے بعد فرمایا، صحابہ سنو، سعد کی جدائی میں اللہ کا عرش 3 دن تک رویا ہے۔ یہ ہے مومن، جو مومن زندگی گزارتا ہے، تقوی اور پرہیزگاری والی زندگی گزارتا ہے، اس کے لیے اللہ نے یہ نظام رکھا ہے کہ اس کے لیے اللہ کا عرش 3 دن تک رویا۔ جو بدکار ہوتا ہے، اس کے لیے زمین و آسمان نہیں روتی۔ تو لہذا بزرگو، ہم امتحان میں چل رہے ہیں۔ ییٚلہِ اکھ نیک انسان مران، اللہ اکبر، أمِس چھِ فرشتہٕ یِوان، دپان چھِس، إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون۔ کہ ییٚمہِ ساتہٕ أمِس اِنسانَس ییٚمہِ ایٖمانَس پٮ۪ٹھ ڈٔٹِتھ زندگی گُزٲر، تقوی اور طہارتس پٮ۪ٹھ ڈٔٹِتھ زندگی گُزٲر، موت کے وقت اس کے پاس فرشتے آ کر کہتے ہیں، تتنزل عليهم الملائكة ألا تخافوا، کھوژزِ نہٕ کینٛہہ، ولا تحزنوا، غم بٔرزِ نہٕ کینٛہہ، وأبشروا بالجنة التي كنتم توعدون، بشارت بوز تمہِ جنتٕچ ییٚمہِ جنتُک وعدٕ ژےٚ سۭتۍ خۄدایَن کوٚرمُت اوسُے۔ ؤنِو حظ، ییٚمِس موتہٕ وقتہٕ فرشتہٕ یہِ بشارت بوزناوان، سُہ کتھ کھوژِ وۄنۍ؟ سٲری آسن ودان، مگر سُہ کیٛاہ آسہِ؟ فرماو اَسہِ غالباً شیخ سعدی رحمۃ اللہ علیہ، گوٚبرا، ییٚلہِ ژٕ دُنیاہَس منٛز آوُکھ، سٲری ٲسۍ اَسان، بچہٕ زاو، مِٹھٲے بٲگراوان، ژٕ اوسُکھ مگر ودان۔ ییٚمہِ ساتہٕ بچہٕ زٮ۪وان، سُہ کیٛاہ کران؟ اَمہِ پتہٕ چھُے دِوان اذان دٔچھنِس کنس، اقامت کھوورِس کنس، وٕچھے تھوڑا سا مختصر زندگی۔ اَمہِ پتہٕ چھُے چون نمازِ جنازہ۔ ییٖژ لۄکٕٹ زندگی یُس خۄدایَن دِژنَے، یہِ گُزٲرۍ زِ یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ ژٕ دُنیا منٛز نیرکھ، سٲری گژھن آسٕنۍ ودان، ژٕ گژھکھ آسُن اسان اسان دُنیا منٛز درٛامُت۔ اور ییٚلہِ قبرِ منٛز ترٛاوان چھِ یِتھِس اِنسانَس، أمِس اِنسانَس چھِ قبر وَنان، مُبارک چھُ چون یُن۔ وٕنیُک تام یِم تہِ مےٚ پٮ۪ٹھ پَکان ٲسۍ، ساروی کھۄتہٕ زیادٕ محبت اوسُم ژےٚ سۭتۍ۔ آز آوُکھ ژٕ مےٚ حوالہٕ کرنہٕ، آز وٕچھ ژٕ میون حسنِ سلوک کیٛاہ آسہِ ژےٚ سۭتۍ۔ بس، آخری بات عرض کر دوں۔ آز چھِ أسۍ نماز نِمٕژ، آز نِوان أسۍ نماز، ضروٗری چھَنہٕ تیٖژ نماز، جمعہ پَرو کٲفی چھُ۔ أڑۍ چھِ وَنان عیٖد نماز چھِ پَران کٲفی چھُ۔ کینٛہَن چھُ مُقدرس صرف عیٖد نماز، کینٛہَن چھُنہٕ تہِ تہِ کِہیٖنۍ۔ کینٛہہ چھِ ہفتس منٛز پَران جمعہ، کینٛہہ چھِ پَران کٲنٛسہِ ہُنٛد جناز۔ اللہ تبارک و تعالیٰ سُنٛد توفیٖق چھُ، اَسہِ چھُ اللہ تعالیٰ توفیٖق دِوان نماز پَرنٕچ، خۄداے سُنٛدُے فضل۔ لیکن یاد رکھے، مرنے کے بعد جو اعمال قبر میں ساتھ دیں گے، وہ تمہارا پیسہ اور دولت نہیں، تمہارا مال نہیں، تمہارا اہل و عیال نہیں، تمہارے اولاد اور بیوی نہیں، کوئی تمہارا ساتھ نہیں دے گا، تمہاری یہ نیک اعمال تمہارا ساتھ دے گی۔ چنانچہ آمُت چھُ أکِس اِنسانَس ییٚلہِ ترٛاوان قبرِ منٛز، قبر میں اس کو کیا کہا؟ اس سے پہلے نکیر و منکر آئے، اس سے سوال و جواب کرے۔ تٔمۍ برونٛہہ چھُ جان ویوٚٹھ پوٗٹھ نفر یِوان أمِس نِش۔ دَپان، "ارے بابا، ایک بات سنو، ابھی سوال و جواب کے لیے آئیں گے فرشتے، آپ جواب نہیں دینا، میں خود جواب دوں گا۔" تو کہتے ہیں، "جی بہتر، جو آپ کہے وہی کریں گے۔" تو فرشتے جب آتے ہیں، سوال و جواب کرتے ہیں، تو سوال وہ کہتے ہیں، جواب یہ دیتا ہے۔ وہ کہتے ہیں، "اس کے لیے قبر کو کشادہ کر دو، اس کے لیے جنت کے دروازے، کھڑکیاں کھول دو، اس کے لیے جنت، سارے مناظر جو جنت کے اس کو قبر میں ملنے والے ہیں، سارے اس کے لیے دے دو۔" اور فرشتے خوش ہو کر واپس۔ اب یہ جو آیا تھا مدد کے لیے، کھٹا کھٹا طاقتور ایک انسانی شکل میں، یہِ مۄردٕ چھُ تٔمِس پرٛژھان، یہ مردہ اس سے پوچھتا ہے، "ارے حضرت، ژےٚ ووٚنمَے حض زُو پَنُن، ژٕ کُس ژےٚ کٔرٕتھ مےٚ ییٚتہِ مدد، ییٚتہِ نہٕ کٕہٕنۍ تہِ سۭتۍ آوُم پنٛنیو منٛز، مٲلۍ تہِ ترٛوونَس، ماجہِ تہِ ترٛوونَس، بیٚنہِ بایو تہِ ترٛوونَس، شُریو تہِ ترٛووہَس، یِم زُو ٲسِم وَنان تِمو تہِ ترٛووہَس، مگر ژٕ آوُکھ ییٚتہِ تہِ مےٚ مدد کرنہِ، آپ کون ہو؟" سُہ دی واپس جواب، "کیا آپ مجھے نہیں جانتے؟" کہا، "نہیں، میں آپ کو نہیں جانتا۔" "انا صلاتک الفجر، میں تمہاری صبح کی نماز ہوں۔" تتہِ کُس آو سۭتۍ؟ سُہ بستر آو حض سۭتۍ، یُس صُبحٲے مُشکِل چھُ گژھان تُلُن۔ تِم بچہِ آیا سۭتۍ، تِم صُبحٲے ٲسۍ وَنان، "پاپا، اَتہِ چھے تۭر، اور مہٕ گژھ۔" سُہ خاندارنہِ آیا بکار، یُس وَنان ٲس، "وٕنہِ کیٛاہ گوٚو، وٕنہِ چھے سُل، پتہٕ پانہٕ وۄتھکھ۔" سُہ غفلت آیا بکار، یُس وَنان ٲس، "وَلہٕ پتہٕ پانہٕ وٕچھو، پتہٕ پرو ژیٖری نماز، خۄداے چھُ غفور الرحیٖم۔" اور پھر فجر کی نماز کو قضا کرتے ہیں۔ لیکن حضور علیہ الصلوٰۃ والسلام کیٛاہ چھُ فرمومُت کہ یہ کہے گا، "میں جو تمہاری مدد کے لیے آیا، میں کوئی اور نہیں، میں تمہارا خود کا ساتھی، تمہاری فجر کی نماز ہوں جو تم نے ہمیشہ پڑھی ہے۔" اور یُس نمازِ ہُنٛد پابند آسہِ، أمِس ییٚلہِ قبرِ منٛز ترٛاوَن، ملٲیِک یِن سوال جواب کرنہِ، أمِس باسہِ آفتاب لوٚگ لوسنہِ۔ اَمہِ ساتہٕ کُس نماز چھِ پران آفتاب لوسنہٕ برونٛہہ؟ دِگر نماز۔ أمِس باسہِ آفتاب لوسنُک وقت چھُ قریب۔ ملٲیِک کرن أمِس سوال و جواب، یہِ وَنٮ۪کھ، "ٹھٔہرِو، مےٚ گژھِ نماز مِس، مےٚ دِیِو نماز پرنہٕ۔" یہِ وۄتھِ تھوٚد لاگہِ نماز۔ وُنہِ آسہِ سلام پھِرنَے، قیامت آسہِ آمٕژ۔ ہزاروں سال کا منظر، کتنا ہی کروڑوں سال بھی انسان قبر میں رہ سکتا ہے، لیکن اس نمازی کے لیے چار رکعت نماز میں یہ سارا منظر ختم کر دیا جائے گا۔ اللہ تبارک و تعالیٰ کٔرِنۍ سارنٕے حیا نصیٖب حض، جو باحیا زندگی گزارتے ہیں۔ تٔمِس ییٚلہِ قبرِ منٛز ترٛاوَن، تٔمِس یی یورٕ حوٗر اکھ، تٔمِس آسہِ مال لٲگِتھ۔ یہِ کَرِ تَتھ مالہِ تھپھ، سُہ مال پیٚیہِ پتھر۔ دۄنوَے کَرَن سُہ مال جمع کَرٕنۍ شروٗع۔ وُنہِ آسہِ سُہ سٲرٕے جمع کرنَے، قیامت آسہِ آمٕژ۔ اور یُس بدکار آسہِ، تٔمِس وَنہِ قبر، چون یُن چھُ نامُبارک۔ یِم تہِ مےٚ پٮ۪ٹھ پکان ٲسۍ، ساروی کھۄتہٕ دُشمنی ٲس مےٚ زیادٕ ژےٚ سۭتۍ۔ مےٚ اوسُکھ ساروی کھۄتہٕ زیادٕ ژٕ کھران۔ آز آوُکھ ژٕ مےٚ حوالہٕ کرنہٕ۔ ژٕ وٕچھ بدسلوٗکی کیٛاہ کرٕ بہٕ ژےٚ سۭتۍ۔ قبرِ منٛز یی نار زالنہٕ۔ قبر گژھِ ییٖژ تنگ کہِ لڑکانہِ اژن اکھ أکِس منٛز۔ اور اس کے اوپر اژدہا، اس کے اوپر مسلط کر دیا جائے گا۔ اگر رٮ۪تس تتھ پٮ۪ٹھ پکو، ختم گژھِ نہٕ کینٛہہ۔ دۄہس پکو تٔمۍ سٕنٛدٮ۪ن نمن پٮ۪ٹھ، تٔمۍ سٕنٛدۍ نم گژھن نہٕ ختم کینٛہہ۔ اگر سُہ پھُنکار ترٛایہِ زٔمیٖنس، یہ سارا سبزہ جو اگ رہا ہے، سب ختم ہوگا۔ اور سُہ آسہِ أمِس پٮ۪ٹھ مسلط، سُہ وَنہِ أمِس، زبان آسہِ تٔمِس خۄدایَن دِژمٕژ، دَپٮ۪س، "اللہ نے مجھے تم پہ مسلط کیا، صبح کی نماز ضائع کرنے کی وجہ سے ظہر تک تمہیں ماروں گا، ظہر کی وجہ سے عصر تک، عصر کی وجہ سے غروب تک، مغرب کی وجہ سے عشاء تک، عشاء کی وجہ سے فجر تک تمہیں ڈستا جاؤں گا۔" اور جب وہ ایک دفعہ ڈسے گا، 70 ہاتھ مردہ زمین کے اندر دھنس جائے گا۔ ؤنِو حض، کُس کرِ برداشت؟ کُس حض کرِ برداشت؟ چھا کٲنٛسہِ برداشت؟ بس امہِ پتہٕ ژھۄٹرٲیِتھ کرٕ بہٕ عرض، اس کے بعد جب قبر سے اٹھایا جائے گا، یُس نیک آسہِ سُہ کیٛاہ وَنہِ، یُس بد آسہِ سُہ وَنہِ، "من بعثنا من مرقدنا"، ہاے افسوس، ہمیں کس نے اٹھایا، ہمیں موت دے دو، ہم نے نہیں اٹھنا، کیونکہ وہ جانتے ہیں اب تباہی ہے، اب ذلت ہے، اب پوری قسم کی رسوائی ہے۔ اور امہِ برعکس وۄتھن نیک لُکھ دپن، "هذا ما وعد الرحمن وصدق المرسلون"۔ یہ رحمان کا وعدہ تھا، قیامت آئے گی۔ رحمان نے جو وعدہ کیا تھا، وہ حق ہے۔ نبیوں نے جو ارشاد فرمایا، وہ سچ ہے۔ اور اَمہِ پتہٕ یِن سٲری اَننہٕ۔ سارنٕے اِنسانن بٕتھِ کَنۍ یی اِنسان نیک کھالنہٕ۔ آ جا بھائی، ژٕ دِ پننٮ۪ن سوالن ہُنٛد جواب۔ اس کو جب لایا جائے گا، نامۂ اعمال دِ دٔچھنِس اَتھس منٛز۔ ییٚلہِ سُہ دٔچھنِس اَتھس منٛز نامۂ اعمال رَٹہِ، سُہ پھیرِ لوٗکن کُن۔ تٔمۍ سُنٛد بُتھ آسہِ خۄدایَن یُتھ بنوومُت، زَن آسہِ 14ہِم ژٔنٛدٕر چمکان۔ اور اعلان کرِ، "ہاؤم اقرءوا کتابیہ"، آز دیُت مےٚ خۄدایَن دٔچھنِس اَتھس منٛز، میں کامیاب۔ فرشتہٕ کرِ اعلان، "یہ کامیاب ہوا، فلاں کا بیٹا، فلاں جگہ رہنے والا، اب یہ کبھی ناکام نہیں ہوگا۔" اَمہِ پتہٕ اَنن أمِس بدکار اِنسانس، گۄناہ گار اِنسانس، ییٚمۍ نہٕ توبہٕ آسہِ پتہٕ کوٚرمُت کینٛہہ، کٲفِر اِنسانس، یُس نے اللہ کو نہیں مانا، أمِس دِن نامۂ اعمال کھوورِس اَتھس منٛز۔ ییٚمہِ ساتہٕ تہِ لوٗکن کُن پھِرِ، زَن آسہِ کرٛہنہِ راتھ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ لگاونہٕ آمٕژ، کرٛہنیٛار آسہِ سٲرسٕے بٕتھِس۔ اور اَمہِ پتہٕ یی أمِس حلقس منٛز اَتھٕ ترٛٲوِتھ نِیہِ جہنمس کُن، یہِ وَنہِ، "رحم، رحم، مےٚ پٮ۪ٹھ کٔرۍتو رحم۔" فرشتہٕ وَننس، "آج تو رحمان نے تم پہ رحم نہیں کیا، ہم کیا رحم کریں گے؟" اور فرشتہٕ پرٛژھن یِمن، "الم یأتکم نذیر؟ تۄہہِ اونا دُنیاہس منٛز کانٛہہ ییٚمۍ تۄہہِ کھوژنٲونو؟ کیا نبی نہیں آئے؟ کیا تم کو سمجھانے والے نہیں آئے؟ یہ سارے منظر ہونے والے ہیں؟" قالوا بلیٰ۔ ہاں، ہاں، یہ سب ہم کو کہا گیا، سنانے والے آئے، نبیوں نے سمجھایا، ہم کو بتایا گیا مرنے کے بعد کھڑا ہونا ہے۔ اَدٕ تۄہہِ کیٛاہ کوٚروٕ؟ قالوا بلیٰ قد جاءنا نذیر فکذبنا۔ ہم نے جھٹلایا، کہا جا یہ جھوٹ ہے سارا۔ وقلنا ما نزل اللہ من شیء، ایسی کوئی بات نازل نہیں ہوئی۔ قالوا اساطیر الاولین، پتہ نہیں پچھلی کس قصے اور کہانیاں ہمیں سناتے ہیں۔ وقالوا لو کنا نسمع او نعقل۔ پتہٕ وَنن تَمہِ دۄہ، کاش ہم نے سنا ہوتا، کاش ہم نے عمل کی ہوتی، کاش ہم نے سمجھا ہوتا، اور آج جہنم میں نہیں دھکیلے جاتے۔ اللہ تعالیٰ فرمایا، فاعترفوا بذنبهم فسحقا لأصحاب السعیر۔ اپنے سارے جرموں کا اعتراف کریں گے اور جہنم کے گڑھے میں ڈال دیے جائیں گے۔ مگر نیکس متعلق اللہ تعالیٰ فرمایا، ان الذین یخشون ربهم بالغیب، یُس غٲبسٕے منٛز خدایس کھوٚژ، ان کے لیے کیا ہے؟ لهم مغفرۃ، ان کے لیے مغفرت ہے، واجر کبیر، بہت بڑا اجر ہے۔ بس آخری بات، جب جنتی جنت میں، جہنمی جہنم میں، اللہ جہنمی سے پکارے گا، یا اہل النار، اے جہنم والو، کم لبثتم عدد سنین فی الارض، کتنی دیر تم دنیا میں رہے؟ تم ونن لبثنا یوما او بعض یوم فاسأل العادین۔ خدایا، یا روٗدۍ أسۍ أکِس دۄہس، نتہٕ روٗدۍ أڑسٕے دۄہس، نتہٕ پرٛژھتو بیٚیہِ کٲنٛسہِ، کیٛاہ پتہ کم زیادٕ ما آسہِ۔ 100 سال کی زندگی کو کیا کہیں گے؟ ایک دن یا آدھا دن یا اس سے کم زیادہ۔ رب فرمایا، ارے ذلت ہے تمہارے لیے، رسوائی ہے تمہارے لیے، اس آدھے دن کے لیے تم نے ہمیشہ کی زندگی کو تباہ کیا۔ لمحوں نے خطا کی، صدیوں نے سزا پائی، اب ذلت اور رسوائی تمہیں بڑھتی جائے گی۔ فذوقوا فلن نزیدکم الا عذابا، عذاب بڑھتا جائے گا، اب یہ عذاب کم ہونے والا نہیں۔ اَمہِ پتہٕ کرِ رب، یا اہل الجنۃ، جنت والو بتاؤ، کتنا رہے دنیا میں؟ کم لبثتم عدد سنین فی الارض، کتنا زمین کے اندر رہے؟ تم تہِ ونان یوما او بعض یوم، خدایا اکھ دۄہ یا اوٚڑ دۄہ۔ اللہ رب العزت فرمائے، واہ واہ، مبارک، ماشاءاللہ، زبردست۔ اس آدھے دن اور دن میں تم نے مجھے یاد رکھا، تم نے عیاشیاں نہیں کی، تم نے جرائم نہیں کیے، اگر ہوئے بھی توبہ کر کے واپس آئے، رب سے معافی مانگی، اور آج ہمیشہ کی عزت تمہاری مقدر بن گئی۔ اب میں تم سے راضی ہو گیا، اب میں کبھی ناراض نہیں ہوں گا۔ اب تم مزے میں ہو، عیاشی کرو اور عیش کرو، اب تمہیں کوئی پکڑ دکڑ نہیں، کوئی عبادت نہیں۔ اب تم نے دنیا میں جو تم نے عبادتیں کی، اب اس کا صلہ ہے۔ کب تک ربا؟ کہا ہمیشہ کے لیے، اب یہ جنت کبھی ختم نہیں ہوگی۔ تو لہذا بزرگو دوستو، اللہ تعالیٰ ہن چھِ أسۍ امتحان گاہس منٛز تھٲومٕتۍ، تو اس امتحان میں ہم جنت کی تیاری کر لیں، اللہ کی طرف رجوع کر لیں، توبہ کر لیں پچھلی زندگی سے۔ خدائی گئی غلطی گژھان چھِ انسانس، معافی مانگ لے، أسۍ چھِ لۄکٕٹۍ، أسۍ چھِ کمزور۔ حضور علیہ الصلوۃ والسلام فرمو، کل بنی آدم خطاء، سٲری بنی آدم چھِ خطا کار۔ وخیر الخطائین التوابون، بہترین خطا کار چھُ سُہ یُس توبہٕ کرِ، اور یُس توبہٕ کران، التائب حبیب اللہ، وہ اللہ کا پیارا بن جاتا ہے۔ التائب من الذنب کمن لا ذنب لہ، جس نے توبہ کی گویا ایسا ہے اس نے کبھی گناہ کیا ہی نہیں۔ لہذا گھبراونٕچ چھنہٕ ضروٗرت۔ ناامید چھَنہٕ گژھنٕچ ضروٗرت۔ قل یا عبادی لا تقنطوا من رحمة اللہ فإنہ یغفر الذنوب جمیعا۔ یا رسول اللہ، میرے بندوں سے کہو، اللہ کی رحمت سے ناامید نہ ہو، میں تمہارے سارے گناہ معاف کر دوں گا۔ تو لہذا بزرگو، توبہٕ کرو، واپس یِمو اور آئندہ کی زندگی انشاءاللہ نمازی رہیں گے۔ نمازِ ہٕنٛز پابندی کرو، سنت و شریعتٕچ پابندی کرو، رشتہ دارن ہٕنٛدۍ حق کرو ادا، ہمساین ہٕنٛدۍ حق کرو ادا، والدین کے ساتھ حسن سلوک کریں گے، بیوی بچوں کے ساتھ پیار سے رہیں گے، جس کے بھی جو حق ہیں وہ پورے ادا کرتے ہوئے چلیں گے انشاءاللہ۔ جب موت آئے گی، جب زندگی گزاریں گے رمضان جیسی، موت آئے گی عید کا چاند جیسی۔ اللہ رب العزت کٔرِنۍ سارنٕے فکرِ ٲخرت نصیٖب حض۔